باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق چھُ، ییٚمیُک عنوان چھُ ہماری سرسبز جنگل، اَمیُک اکھ پیراگراف چھُ اَسہِ، یُس أسۍ پران چھِ۔ آز چھُ اَسہِ بیٛاکھ پیراگراف ییٚمیُک، یُس زَن بہٕ پَرٕ، تُہۍ تہِ کٔڑِو کِتاب اور پانَس برٛونٛہہ کَنہِ تھٲیِو، یاد کٔرِو، بہٕ تہِ پَرٕ، تُہۍ تہِ تھٲیِو یاد اور تَمہِ پَتہٕ کٔرِو اَتھ پٮ۪ٹھ مشق تہِ۔ جنگلوں سے ہمیں بے شمار فائدے ہیں، ان سے ہم ایندھن اور لکڑی حاصل کرتے ہیں۔ یِم اَسہِ جنگل چھِ، یِم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ خزان۔ یِمو جنگلو سۭتۍ چھِ اَسہِ واریاہ فٲیدٕ واتان۔ ان سے ہم ایندھن، اکھ زالنہٕ خٲطرٕ لٔکڑی، زالنہٕ خٲطرٕ یُس زَن اَسہِ ژٕنۍ چھِ، تِم چھِ أسۍ حٲصِل کران اور لٔکڑی حٲصِل، بیٚیہِ چھِ اَسہِ لٔکٕر اَمہِ سۭتۍ حٲصِل گژھان۔ لکڑی سے ہم طرح طرح کی چیزیں بناتے ہیں۔ یُس پَتہٕ لٔکٕر أسۍ جنگلہٕ پٮ۪ٹھ حٲصِل چھِ کران، جنگلہٕ منٛز حٲصِل چھِ کران، تَمہِ سۭتۍ چھِ أسۍ واریاہ قٕسمٕکۍ چیٖز بَناوان، مثلاً پُل، مکانات اور کشتیاں وغیرہ۔ مثلاً کٔدٕل چھِ بَنان لٔکرِ سۭتۍ، مکان چھِ أسۍ بَناوان، ناوٕ چھِ بَناوان۔ جنگلوں میں پائی جانے والی جڑی بوٹیوں سے مختلف اقسام کی دوائیاں تیار کی جاتی ہیں۔ یِم جنگل چھِ، اَتھ منٛز چھِ حضرت اللہ تعالیٰ ہن تھایمٕژ اورَے جَرِ، اور تِمو جَریو سۭتۍ چھِ أسۍ مُختٔلِف قٕسمٕکۍ دوا چھِ اَسہِ نیران، پَتہٕ چھِ أسۍ تِم دوا تیار کران۔ اس کے علاوہ جنگل ہماری زمین کو کٹاؤ اور بہاؤ سے بچاتے ہیں۔ اَمہِ بغٲر چھُ بیٛاکھ فٲیدٕ اَکھ جنگلُک، یہِ چھُ سٲنِس زٔمیٖنَس کٹاو نِش، یعنی زٔمیٖن ژھیٚنہِ ہے کُنہِ جایہِ، زٔمیٖن گژھِ ہے الگ، بہاو، بیٚیہِ ییٚمہِ وقتہٕ آب چھُ یِوان، پَتہٕ چھُ بہاو یِوان، پَتہٕ چھُ زٔمیٖن گژھان یَلہٕ، تہٕ تَمہِ نِش تہِ چھُ جنگل بچاوان اَسہِ، یعنی زٔمیٖنَس چھُ اَسہِ یہِ بچاوان یِرٕ گژھنہٕ نِش، کیونکہ درخت اپنی جڑوں سے زمین کو مضبوطی کے ساتھ جکڑے رکھتے ہیں۔ تہٕ تِکیٛازِ یِم زَن کُلۍ چھِ، یِمَن یِم موٗل چھِ، یِم چھِ زٔمیٖنَس مضبوٗطی سۭتۍ تھپھ کران، اور اَمہِ تھپہِ سۭتۍ چھُ پَتہٕ یہِ زٔمیٖن، یہِ چھُنہٕ گژھان یَلہٕ کینٛہہ، یہِ زٔمیٖن چھُ بَچان۔ اور یِتھ پٲٹھۍ یُس زَن یہِ پیراگراف چھُ اَسہِ، یہِ کوٚر اَسہِ ییٚتی اختتامَس۔ اِنشاء اللہ آیِندٕ پَرو، برٛونٛہہ کُن پَرو أسۍ بیٚیہِ تہِ۔ آز گوٚو سبق یُتُے۔ شُکریہ۔